خداوند کریم تھٲوِن اَسہِ سارنٕے با صحت تہٕ با سلامت۔ اَسہِ سارنٕے ہٕنٛدِس علمس، ایٖمانس، معرفتس، اعتقادس تہٕ محبتِ محمد و آلِ محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ عطا۔ ییٚمہِ مجلسہِ ہٕنٛدۍ تمام ثواب، فیوضات، برکات، حسنات ٲسِن اَسہِ سارنٕے نصیب۔ مجلس چھِ مجلسِ ترحیم تہٕ تقدیس امام بزرگوار، امام الشہداء حضرت امام سید علی حسینی خامنہ ای سٕنٛدِس یادس منٛز۔ یِہوٚے بنیو سبب تۄہہِ سارنٕے عزیٖزن سۭتۍ بیٚیہِ نَیہِ سۭتۍ نَسَن آز مُلاقات کرُن۔ بیٚیہِ باقٕے دوست یِمو اَمہِ ورٲے تشریٖف اوٚنمُت چھُ، تہٕ یِم باقٕے گامو پٮ۪ٹھ تہِ یور آمٕتۍ چھِ، تِمن تہِ چھِ أسۍ وَژھِ وٲنٛجہِ دِلہٕ سۭتۍ خوش آمدید عرض کران یتھ حضرت زہرا سلام اللہ علیہا سٕنٛدِس گرس منٛز، یتھ بارگاہس منٛز، یتھ أسۍ ناو چھِ تھاوان امام بارگاہ۔ چونکہ سبب سپدیو رہبر معظم سٕنٛدِس دۄکھس بیہنُک، کینٛہہ بُنیٲدی کتھ کرو بیان تہٕ مجلس کرو تمام۔ میٲنۍ یہِ مجلس آسہِ تقریباً 40 یا 45 منٹن، بس۔ کینٛہہ بُنیٲدی کتھ کرو أسۍ۔ مرنس چھِ زٕ قٕسم۔ مرنس کٔژ قٕسم چھِ؟ أکِس چھِ نِوان ییٚتہِ، بیٛاکھ چھُ یورَے گژھان۔ چھا صحیح کَتھ؟ أکِس چھِ نِوان، بیٛاکھ چھُ یورَے گژھان۔ یُس یورَے والنٹیرلی تھوٚد وۄتھان چھُ تہٕ نیران چھُ اوکُن، تٔمِس چھُ درجہٕ زیادٕ تھوٚد، کیٛازِ یہِ چھُ پانَے کران انتخابٕے۔ اگر ییٚژھِ ہے، یہِ بیٚہہِ ہا آرام سان گرِ۔ تَوَے چھُ شہیٖدَس درجہٕ واریاہ تھوٚد۔ شہیٖدَس چھُ واریاہ تھوٚد درجہٕ۔ کیٛازِ؟ أمۍ کٔر یورَے یہِ وَتھ انتخاب۔ اگر ییٚژھِ ہے، یہِ ہیٚکہِ آرام تہِ کٔرِتھ۔ اَسہِ چھُ گۄڈٕ وٕچھُن بُنیٲدی سطحس پٮ۪ٹھ، بہٕ کَرٕ بُنیٲدی کَتھ، تَوَے تَرِ اَسہِ شہادت فِکرِ۔ شہادت تَرِ فِکرِ، ییٚلہِ اَسہِ بُنیاد تَرِ فِکرِ۔ شہیٖدَس کیٛازِ چھُ مقام تھوٚد؟ پَتہٕ تَرِ اَسہِ شہادت فِکرِ۔ تۄہہِ چھا یہِ پَے کیٛازِ چھُ؟ ییٚلہِ أسۍ وَنان چھِ نا، کُلُّ، آیت قرآنی تہِ چھِ یِہوٚے، "کُلُّ نفسٍ ذائقۃ الموت"۔ یہِ چھِ أسۍ ہمیشہِ تَمہِ وِزِ کران بیان، ییٚمہِ وِزِ أسۍ کٲنٛسہِ ہٕنٛدِ ترحیٖمَس پٮ۪ٹھ یا کٲنٛسہِ ہٕنٛدِس تعزیتَس پٮ۪ٹھ کینٛہہ بیان آسہِ کرُن۔ "کُلُّ نفسٍ ذائقۃ الموت"۔ پرٛٮ۪تھ نفسَس چھُ موت یِنہٕ واجیٚنۍ۔ پرٛٮ۪تھ نفسَس چھُ موتُک مَزٕ تُلُن، موتُک ذائقہٕ تُلُن۔ مےٚ ؤنِو تُہۍ، موت چھا اِنسان سٕنٛدِس بدنَس یِوان کِنہٕ موت چھا اِنسان سٕنٛدِس روحَس یِوان؟ بدنَس۔ روحَس چھُنہٕ موت یِوان۔ نہ۔ روح اوس امانت ہیٚرِ ووٚتھمُت۔ ییٚتہِ روٗد کٔژَن تام دۄہَن، پَتہٕ نیوٗکھ بیٚیہِ واپَس توٗرۍ۔ مگر یہِ چھِ أسۍ وَنان کہِ روحَس چھُنہٕ موت یِوان کینٛہہ، بدنَس چھُ موت یِوان۔ یہِ کَتھ چھےٚ مگر غلط۔ تِژھٕے کَتھ چھےٚ یہِ غلط، یِتھ پٲٹھۍ وَنو دانٮ۪س چھا توٚمُل نیران کِنہٕ دانٮ۪س چھِ مَکٲے نیران؟ تُہۍ ؤنِو نہ حظ، دانٮ۪س چھِ مَکٲے نیران۔ یہِ چھِ غلط کَتھ۔ ییٚلہِ دانہِ پیٖسو، اَتھ چھِ مَکٲے نیران، یہِ چھِ غلط کَتھ۔ یِژھٕے ہِش کَتھ چھِ ییٚتہِ کہِ نہ سا روح چھُنہٕ مَران کینٛہہ، بدنٕے چھُ مَران۔ یہِ چھُ غلط۔ مَران چھُنہٕ یِمو دۄیو منٛز کٕہٕنۍ چیٖز۔ نہ چھُ روح مَران، نہ چھُ بدن مَران۔ نہ۔ یِم چھِ فقط واپس گژھان توٚتُے، ییٚتہِ یِم آمٕتۍ ٲسۍ۔ روح ییٚتہِ آمُت اوس، سُہ نیوٗکھ بیٚیہِ واپس توٚتُے۔ سُہ نیوٗکھ بیٚیہِ واپس توٚتُے۔ عالمِ ارواح پٮ۪ٹھ اوس آمُت، اَتھ نیوٗکھ بیٚیہِ واپس عالمِ ارواحسٕے کُن۔ نیوٗکھ عالمِ ملکوتس کُن، مےٚ جمعہس پٮ۪ٹھ تہِ بیان کوٚر۔ بدن کتہِ اوس درٛامُت؟ میٚژِ منٛز، یہِ وولُکھ بیٚیہِ واپس توٗرۍ۔ وۄنۍ کتہِ موٗد یہِ بِچور؟ موٗد نہٕ کٕہٕنۍ۔ تیٚلہِ موٗد تہٕ موٗد کُس؟ ییٚلہِ أسۍ وَنان چھِ موت ہسا آیہِ، قرآن تہِ دَپان چھُ، "الذی خلق الموت والحیات"، مےٚ ہسا کوٚر موت تہٕ حیات پٲدٕ۔ موت کتھ چھِ یِوان؟ موت نہ چھِ روحس یِوان، نہ چھِ بدنس یِوان، موت چھِ یِوان ترٛیٚیمِس چیٖزس۔ سُہ نہ چھُ روح، نہ چھُ بدن۔ موتٕچ مٮ۪کراز، موتُک پیالہٕ چھُ پٮ۪وان ترٛیٚیمِس چیٖزس چیوٚن۔ ؤنِو کتھ؟ نفس۔ نفس۔ تۄہہِ وٕچھوا زانٛہہ قرآن مجیدس منٛز لیکھِتھ، "کُلُّ روحٍ ذائقۃ الموت"؟ نہ۔ پرٛٮ۪تھ روحس چھُ موتُک مزٕ تُلُن؟ نہ۔ یہِ وٕچھوٕ تۄہہِ کُنہِ جایہِ، "کُلُّ بدنٍ ذائقۃ الموت"، "کُلُّ نفسٍ ذائقۃ الموت"؟ نفسس چھُ موتُک مزٕ تُلُن، نہ چھُ روحس، نہ چھُ بدنس۔ روح ییٚتہِ پٮ۪ٹھ آو، نیوٗکھ بیٚیہِ واپس توٗرۍ۔ بدن ییٚتہِ درٛاو، ترٛووُکھ بیٚیہِ واپس توٗرۍ۔ یہِ نفس کتہِ آو تیٚلہِ؟ نفس کتہِ آو؟ ییٚتہِ نَس فرماوان چھُ رسول کائنات، نبی مکرم اسلام حضرت محمد مصطفیٰ۔ یہِ چھُ حدیث نبوی تہِ، یہِ چھُ حدیث علوی تہِ۔ یعنی مولاہن تہِ فرمو، تِمو تہِ گوٚو روایت کٔر، دوٚپُکھ فرمو رسول کریٖمن، کیازِ کہِ أسۍ یِمن 12 امامن مانان چھِ، تِہُنٛد خزانہٕ کُس چھُ؟ خۄدِ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ تِمو تہِ ووٚن تی رسول کریٖمو فرمو، تٔتھۍ کٔر وضاحت بۄن کُن۔ رسول کریم نبی مکرم اسلام فرماوان، "من عرف"، پتہٕ کیٛاہ چھُس؟ "فقد عرف"۔ ییٚمۍ پنُن نفس توٚگ پرٛزناوُن، تٔمۍ سۭتۍ خۄداے پرٛزناوان۔ یہِ ووٚنُن نہٕ کہِ ییٚمِس پنُن بدن توٚگ پرٛزناوُن، بدن چھُ وٕنکیٚس ساینس زیادٕ پرٛزناوان چانہِ تہٕ میانہِ کھۄتہٕ۔ تِمن چھِ أکِس أکِس سیٚلہِ پٮ۪ٹھ نظر، اتھ سیٚلہِ منٛز کیٛاہ چھُ، أنٛدرٕ کیٛاہ چھُس، ہارٹس منٛز کیٛاہ چھُس۔ خۄدا ؤنۍ تہٕ یہِ تہِ ووٚن نہٕ خۄداے تعالیٰ ہن یُس روح پنُن پرٛزنایہِ، نہ، یُس نفس پرٛزنایہِ۔ دب چھِ نفسسٕے پٮ۪ٹھ، کتھ چھِ نفسسٕے پٮ۪ٹھ۔ اگر کٲنٛسہِ ونان چھِس، "یو، ژےٚ کوٚرُتھ گۄناہ"، گوٚو نفس مٔکریٛا، نفس مٔکریٛا یہِ ووٚنتھس ژےٚ، روح مٔکریٛا ؤنۍ زِہس، بدن مٔکریٛا ؤنۍ زِہس۔ کٲنٛسہِ چھِ ونان، "ہے، نفسٕنۍ حٲرٲنی، روحٕنۍ حٲرٲنی ؤنۍ زِ، نفسٕنۍ ژھرٛٹھ ژھرٛٹھ، روحٕچ ژھرٛٹھ ژھرٛٹھ بٲوۍ زِ۔" نفسسٕے کیٛازِ؟ کٲنٛسہِ چھِ ونان، "ژےٚ چھُے نفسن کلہٕ کوٚڑمُت"، دٔپۍ زِ روحن چھُے کلہٕ کوٚڑمُت، دٔپۍ زِ بدنن چھُے کلہٕ، نفسٕے کیٛازِ بِچور؟ موت تہِ أمۍ سٕے نفسس، موت تہِ أمۍ سٕے نفسس۔ گوٚو، ییٚمۍ نفسٕے پرٛزنوو، تٔمۍ کُس پرٛزنوو؟ زٕ چیٖز چھِ أسۍ پننہِ زندگی منٛز استعمال کران، زٕ چیٖز۔ تَوَے ووٚن بہٕ کرٕ آز بُنیٲدی کتھ۔ زٕ چیٖز۔ اکھ گوٚو بہٕ، بیٛاکھ گوٚو میون۔ بہٕ کیٛاہ تہٕ میون کیٛاہ؟ اگرے واللہ فِکرِ توٚر، سورُے تَرِ فِکرِ پانے۔ یِم ویسٹٕکۍ بٔڑۍ بٔڑۍ فلسفہٕ دان چھِنہ، سِگمنڈ فرایڈ ہیوٗ اِنسان، بٔڑۍ بٔڑۍ یِم ایگزسٹنشلسٹٕکۍ یِم دعوے دار ٲسۍ بٔڑۍ بٔڑۍ یِم، تِمو منٛز ٲسۍ کینٛہہ نفر یِم روحس ٲسۍ کران اِنکار، دَپان ٲسۍ، اِنسان چھُ یُتُے بدن، موٗد تہٕ مۄکلیو، ترٛووُکھ تہٕ گوٚو ختم، روح وُح چھُنہٕ اَتہِ کِہیٖنۍ۔ اکھ گوٚو بہٕ، بیٛاکھ گوٚو میون۔ مثال، یہِ چھےٚ وٲج، یہِ کٔمۍ سٕنٛز چھےٚ؟ یہِ چھےٚ میٲنۍ۔ گوٚو، بہٕ چھُس ییٚمہِ واجہِ ہُنٛد مٲلِک۔ یہِ وٲج کیٛاہ چھِ میٲنۍ؟ مِلکیت۔ بہٕ ہٮ۪کا ؤنِتھ کہِ یہِ چھُس بہٕ، یہِ چھُسا بہٕ؟ بہٕ چھُس الگ، یہِ چھُ الگ، یہِ چھُ مِلکیت، مٲلِک ہیٚکہِ نہٕ مِلکیت ٲسِتھ کِہیٖنۍ۔ مِلکیت چھِ الگ، مٲلِک کیٛاہ چھُ؟ نیٚبرٕ کَنہِ چھِ میٲنۍ گٲڑۍ، سُہ چھُنہٕ بہٕ کینٛہہ۔ بہٕ چھُس الگ، میٲنۍ گٲڑۍ چھےٚ الگ۔ سۄ چھےٚ میٲنۍ مِلکیت، بہٕ چھُس تَمیُک مٲلِک۔ وۄنۍ پَکو أسۍ اکھ قدم برونٛہہ کُن۔ میون اَتھٕ، میون سر، میٲنۍ کھۄر، میانہِ زنٛگہٕ، میون کمر، میانہِ أچھ۔ گوٚو، یِم چھِ میٲنۍ، مگر بہٕ چھُس نہٕ یہِ۔ بہٕ چھُس الگ، میون چھُ الگ۔ بہٕ ہٮ۪کہٕ نہٕ میون بٔنِتھ۔ یُس میون چھُ نا، سُہ چھُس نہٕ بہٕ کینٛہہ، سُہ چھُ میٲنۍ مِلکیت۔ یہِ سر کُہُنٛد چھُ وۄنۍ؟ میون۔ گوٚو، بہٕ چھُس نہٕ یہِ سر کینٛہہ۔ کھۄرٕ پٮ۪ٹھٕ تالہِ تام یہِ بدن کٔمۍ سُنٛد چھُ؟ یہِ چھُ میون بدن۔ بہٕ زن گژھٕ یورٕ گرٕ، بہٕ زن گُزروس راتسٕے منٛز۔ تُہۍ یِیِو پان، ہاے، بہٕ وٲتِو بڈگوم، ہے، بہٕ چھُس راتس اکثر دۄہس ییٚتہِ، آز گُزریو۔ مَرُن چھُ سارنٕے۔ مگر میون بدن وٕچھِو تُہۍ سرٛان تختس پٮ۪ٹھ۔ دٔپِو، ہتا عاشق صٲب کَتہِ گُزریومُت؟ یہِ کَتہِ چھُنہٕ اَمہِ تہِ سرٛان دِوان چھِ، غسل دِوان چھِ؟ تورٕ میلہِ نہٕ تۄہہِ جواب یِوان، نا، سُہ ہا گُزریو پانہٕ، یہِ ترٛووُن ییٚتی۔ خبر تۄہہِ گوٚو بوزُن۔ ارشد صٲب درٛاو، سُہ گُزریو، یہِ ترٛووُن ییٚتی۔ پٔرِو اکھ صلوات اکھ۔ یِم اَسہِ بیٚکہِ فقہٕکۍ دوس ییٚتٮ۪ن بِہِتھ چھِ، واریاہ دوس چھِ ییٚتٮ۪ن، تِہِنٛدِ جانکٲری خٲطرٕ، یِم چھِ ذاکر سید انیس، مےٚ برادر بیٛاکھ، یِمن شکل گژھِ رلان۔ اچھا۔ گوٚو، بہٕ چھُس اکھ، میون چھُ بیٛاکھ۔ اگر میون بدن سرٛان تختس پٮ۪ٹھ آسہِ، تُہۍ دٔپِو، ہے، کتہِ چھُ ارشد صٲب یہِ؟ ارشد صٲب چھُ یہِ کتہِ گُزریو؟ دَپنو، نہ، یہِ چھُ تٔمۍ سُنٛد بدن، پانہٕ درٛاو۔ ژےٚ وٕچھتھا نہٕ دُنیاہس منٛز زانٛہہ ارشد صٲب بٕتھِ؟ کِہیٖنۍ وٕچھتھا نہٕ۔ ژےٚ وٕچھُتھ ہمیشہِ تٔمۍ سُنٛد بدن بٕتھِ، پانہٕ وٕچھتھا نہٕ زانٛہہ۔ توٚروٕ فِکرِ؟ تۄہہِ وٕچھوس بہٕ زانٛہہ بٕتھِ؟ زٕہٕنۍ وٕچھوس نہٕ۔ تۄہہِ چھُو نہٕ وٕنیُک تام پَنُن پان وٕچھمُت زانٛہہ۔ تُہۍ چھِو آیٖنَس منٛز، شیٖشَس منٛز پَنُن بدن وٕچھان، پَنٕنۍ پراپرٹی، پَنُن پان چھُو نہٕ زانٛہہ وٕچھٲنی۔ ییٚلہِ تہِ رٮ۪وایتَن منٛز چھُ یہِ، ییٚلہِ تہِ اِنسان چھُنا وَنان، مےٚ چھُ ناو غلام محمد، مےٚ چھُ ناو محمد حسین، مےٚ چھُ ناو ارشد حسین، پَتہٕ چھُ اِشارٕ ہاوان یَتھ بدنَس کُن، آسمانٕکۍ ملٲیِک چھِ تُلان ٹھاہ ٹھاہ کٔرِتھ اَسُن۔ ہتا ژٕ کوکُن ہاوان اِشارٕ؟ یِمَن چھُکھٕے نہٕ ژٕ یَتھ کُن ژٕ اِشارٕ۔ یہِ چھُ وۄپَر، یہِ چھُ وۄپَر۔ یہِ چھےٚ چٲنۍ پراپرٹی، چون بدن، پانہٕ چھُکھ نہٕ ژٕ یہِ۔ پانہٕ کُس چھُس بہٕ؟ مےٚ وٕچھا پَنُن پان زانٛہہ؟ گوٚو، بہٕ اوسُس وۄپرَس سَمکھان۔ مےٚ ووٚنُکھ، عارف صٲب ہسا چھُ۔ مےٚ وٕچھ بُتھِ ہمیشہِ یِہوٚے بُتھ أمِس، مگر یہِ اوس نہٕ عارف صٲب کینٛہہ، یہِ اوس عارف صٲبُن بدن۔ پگاہ ییٚلہِ یہِ نیرِ، یہِ ترٛاوِ ییٚتی۔ بدنس کرن واپس حوالہٕ تٔتھۍ میٚژِ منٛز۔ توے فرمو خداے تعالیٰ، نہ، رسول کریمن، "من عرف نفسہ فقد عرف ربہ۔" ییٚمۍ پنُن نفس پرٛزنوو، تٔمی پرٛزنوو۔ گوٚو، وُنہِ چھِ اَسہِ پرٛزناونَے، پنُن پان وٕچھنَے، أسۍ کتہِ وٕچھناوون خداے؟ أسۍ کتہِ پرٛزناوون خداے؟ گوٚو، روح چھُ اکھ، بدن چھُ بیٛاکھ، نفس چھُ بیٛاکھ۔ یہِ نفس کتہِ آو؟ یہِ نفس کتہِ زاو؟ أسۍ چھِ کیمسٹری منٛز پران، ییٚلہِ یہِ دھات، یہِ ایلیمنٹ رلاوون یتھ ایلیمنٹس سۭتۍ، اتہِ گژھِ ریئیکشن، اتہِ نیرِ کمپاؤنڈ، اتہِ نیرِ بیٛاکھ چیٖز اکھ۔ خۄدایَن رلٲے زٕ چیٖز، اکھ رلووُن بدن، بیٚیہِ رلووُن روح، اتہِ گٔے ریئیکشن اتھ۔ اتہِ درٛاو ترٛیٚیِم چیٖز، أتھۍ چھِ ونان نفس۔ یُس یہِ نفس چھُنہ، یہِ چھِ ریئیکشن اکھ۔ نفس چھُنہ، یہِ چھِ ژھرٛٹھ ژھرٛٹھ اکھ۔ یہِ کیٛازِ آیہِ وجوٗدس منٛز ژھرٛٹھ ژھرٛٹھ؟ یہِ رلیو بدن، رلیو روحس سۭتۍ، توے گٔے یہِ ژھرٛٹھ ژھرٛٹھ پٲدٕ۔ اگر بدن روح نِش جُدا گژھِ، ژھرٛٹھ ژھرٛٹھ مۄکلہِ پانے۔ تُہۍ سٔمجھِو اکھ کتھ۔ اگر مےٚ توٚگ وَنُن، اگر مےٚ توٚگ وَنُن، بدن رلیو روحس سۭتۍ، گٔے ژھرٛٹھ ژھرٛٹھ پٲدٕ، نفسٕچ ژھرٛٹھ ژھرٛٹھ۔ روح درٛاو بدنہٕ منٛز نیرُن، مۄکلے ژھرٛٹھ ژھرٛٹھ۔ اوٚتامَتھ اوس میون روح عالمِ ارواحس منٛز۔ ٹینشن اوسا اتھ روحس کُنہِ قٕسمُک؟ نہ۔ ضد اوسا کٲنٛسہِ ہُنٛد؟ نفرت ٲسہٕ؟ ایگو اوسہٕ؟ تکبر اوسہٕ؟ نہ کِہیٖنۍ، یہِ اوس ژھۄپہٕ کٔرِتھ۔ یُس یہِ بدن چھُنہ، یہِ اوس میٚژِ منٛزٕے۔ یہِ اوس نہ میٚژِ منٛزٕے۔ یتھ بدنس اوسا کٲنٛسہِ ہُنٛد ضد؟ اتھ بدنس اوسا کانٛہہ دُشمن بنیومُت؟ نہ، یہِ اوس ژھۄپہٕ کٔرِتھ۔ ییٚلہِ ہُہ روح رلیو بدنس سۭتۍ، اتہِ گٔے ژھرٛٹھ ژھرٛٹھ پٲدٕ۔ أتی زاو تکبر تہِ۔ بیٚکٮ۪ن زاو ہم ہیں، بہٕ چھُس کُس تام۔ احساس زاو، جذبات زاے، احساسات زاے، وِش زاے، ڈِزایر زاے، چاہت زاے، شہوت زاے۔ یہِ کر زاے؟ ییٚلہِ روح رلیو، ییٚلہِ روح بدنہٕ منٛز بیٚیہِ نیرِ واپس، مۄکلے ڈِزایر، مۄکلے چاہت، مۄکلیو احساس، مۄکلے جذبات، مۄکلیو محبت، مۄکلیو نفرت۔ گوٚو، ییٚلہِ یِم زٕ چیٖز رلے، ترٛیٚیِم چیٖز آو وجوٗدس منٛز، تَتھ کیٛاہ چھِ وَنان؟ نفس۔ موتہٕ شرٛاکھ کَتھ لگہِ؟ یِمنٕے احساساتن، یِمنٕے جذباتن، أتھۍ محبتس، أتھۍ الفتس، أتھۍ ایگو، یُس ایگو چھُنہ، ایگو۔ چلو، مشروع صٲبُن تہِ شُکریہ، یِمو چھُ تشریٖف اوٚنمُت، پیٚیہِ وۄنۍ أمِس کُن نظر۔ پٔرِو اکھ صلوات، ہا۔ یُس یہِ ایگو چھُنہ، ایگو، أتھۍ ایگوس لگہِ شرٛاکھ۔ أتھۍ تکبرس لگہِ شرٛاکھ۔ أتھۍ حسدس لگہِ موتٕچ شرٛاکھ۔ اوٚتامَتھ اوس کانٛہہ جانور، کانٛہہ پٔرِندٕ، یہِ اوس کُنہِ کُلۍ ٹیٚہرِس پٮ۪ٹھ، کُلۍ ٹیٚہرِس پٮ۪ٹھ۔ ییٚمہِ وِزِ یہِ پٔرِندٕ، یہِ کبوٗتر یا جانور اوس کُلۍ ٹیٚہرِس پٮ۪ٹھ، ییٖتِس کالَس یہِ کُلِس پٮ۪ٹھ اوس، ٹینشن اوسا أمِس کُنہِ قٕسمُک؟ ڈپریشن اوسا؟ مُشکِل اوسا؟ مگر مےٚ کیٛاہ کوٚر؟ مےٚ وول یہِ کُلہِ پٮ۪ٹھ بۄن، گرِ بوٚرُم ٹھِپِس منٛز، پٔنٛجرس منٛز بوٚرُم، کوٚرُم گرفتار تتھ منٛز۔ أمۍ کیٛاہ لوٚگ کرُن اتہِ؟ کیٛاہ لوگُن کرُن؟ ژھٹھ ژھٹھ۔ یِتھے پٲٹھۍ مولانا روم فرماوان، مرغ باغ ملکوتم نیم از عالم خاک، دو سہ روزی قفسی ساختۂ انداز بدنم۔ یُس یہِ میون چھُنہ یہِ مُرغ، یہِ نہ یہِ أنٛدرِم یہِ روح، یہِ چھُنہٕ ییٚتیُک جانور کینٛہہ، یہِ چھُ اورکُے۔ یہِ چھُ اورکُے، مُلکہِ ملکوت کہِ باغُک جانور۔ یہِ اوٚنُکھ، یہِ کوٚرُکھ یَتھ بدنہٕ کِس ٹھِپِس منٛز بنٛد۔ یہِ کوٚرُکھ بدنہٕ کِس کیجس منٛز بنٛد۔ اَتہِ کیٛاہ لوٚگ أمۍ کرُن؟ أتھۍ ژھٹھ ژھٹھ چھِ وَنان نفس۔ ژھٹھ ژھٹھ کیٛاہ چھِ وَنان؟ نفس۔ موت کتھ لگہِ وۄنۍ؟ أتھۍ ژھٹھ ژھٹس۔ مومن کُس گوٚو؟ یُس دُنیاہسٕے منٛز ژھٹھ ژھٹھ بیٚہنایہِ۔ مرنہٕ پتہٕ چھِ سارنٕے ژھٹھ ژھٹھ بیٚہوان پانے۔ ییٚلہِ ہورٕ پوسٹ مین چھُنہ یِوان، حضرت عزرائیل، سُہ بیٚہناوان ژھٹھ ژھٹھ پانے۔ یعنی ژوٚل یا سٕر سٕر وۄنۍ، ییٚلہِ بدنہٕ منٛز روح درٛاے، ژوٚل یا سٕر سٕر حسدُک، ژوٚل یا سٕر سٕر تکبرُک، ژوٚل یا ہم ہیں، ژوٚل یا انا، ژوٚل یا ایگو، ژوٚل یا یہِ، ژوٚل یہِ، سُہ ژٔلی ژےٚ پتہٕ۔ کمال گوٚو زندگی منٛزٕے شہلاوُن پنُن پان۔ یی چھُ منٛگان خۄداے ژےٚ تہٕ مےٚ نِش۔ یی چھُ منٛگان خۄداے، منٛگان۔ پکو سورہ شمسس کُن۔ والشمس وضحاها، قسم، قسم کمیُک؟ شمس کتھ ونان؟ آفتابس۔ قسم آفتابُک ییٚلہِ پرٛزلان چھُ۔ والقمر اذا، قسم ماہتابُک یُس آفتابس پتہٕ کھسان چھُ۔ پتہٕ کیٛاہ چھُس؟ والشمس وضحاها والقمر اذا تلاها والنهار اذا، قسم چھُم دُہُک۔ واللیل اذا، قسم چھُم روتلُک یُس پن پن ولان چھُ دۄہس پٮ۪ٹھ۔ واللیل اذا یغشا۔ والسماء وما، قسم امہِ آسمان یُس تھوٚد بنووُم۔ والارض وما، قسم امہِ زٔمیٖنُک یُس وہرووُم۔ یہِ قسم کیٛازِ کھیٚیِتھ ژےٚ؟ لۄکٹِس بچس تہِ اگر پنٕنۍ کتھ مانراوٕنۍ آسہِ، سُہ چھُ کھٮ۪وان اکھ زٕ قسم، ٹاٹھیا چانہِ کۄٹھیُک قسم، ممی چون قسم۔ مگر یہِ گوٚو معموٗلی، خۄدایَس چھا پنٕنۍ کتھ بیٚہناوٕنۍ؟ خۄداے دپان، نا، ییٖتۍ قسم کھیوٚو مےٚ آفتابُک، ماہتابُک، دُہُک، روتلیُک، ہاں؟ کیٛازِ؟ کیٛازِ کہِ امہِ پتہٕ یۄس بہٕ کتھ ونَے، سۄ چھے بیالہِ منٛزٕچ کتھ۔ بیالہِ منٛزٕچ کتھ مطلب کیٛاہ گوٚو؟ سۄ چھے اصلی کتھ، گوٗج چھے سۄے۔ والشمس وضحاها والقمر اذا والنهار اذا جلاها والليل اذا يغشاها والسماء وما بناها ونفس وما سواها۔ قسم چھُم چانہِ نفسُک یُس أنٛدری چھُے ملامت کران۔ وۄنۍ چھُ خۄدایَس امہِ مزید کتھ ونان، فألهمها فجورها وتقواها۔ انسانا، قسم نفسُک، ژےٚ چھے أنٛدرۍ کِنۍ ژھٹھ ژھٹھ چلان۔ فألهمها فجورها وتقواها۔ فجورس تہٕ تقواہس چھے أنٛدرۍ کِنۍ ژھٹھ ژھٹھ، أنٛدرۍ کِنۍ ژھٹھ ژھٹھ۔ کمال کیٛاہ چھُ وۄنۍ؟ دُنیاہسٕے منٛز أنٛدرِم ژھٹھ ژھٹھ بیٚہناوُن، سُے گوٚو مومن۔ أنٛدرِم ژھٹھ ژھٹھ شانت کرٕنۍ۔ مرنہٕ پتہٕ چھِ سارنٕے ہٕنٛز ژھٹھ ژھٹھ مۄکلان۔ کمال گوٚو زِندٕ سٕے ژھٹھ ژھٹھ۔ مرنَے برونٛٹھٕے مر درویشو۔ سر کر پننُے۔ مےٚ دوٚپ، خبر درویشن کتہِ چھُ یہِ اوٚنمُت؟ مےٚ ما پاے، أمۍ حظ چھُ بٔڑِس درویشس نِش یہِ بوٗزمُت۔ سُہ کُس درویش چھُ؟ مولا الموحدین، قطب السالکین، امام العارفین، یعسوب الدین، امیر علی ابن ابی طالب۔ ییٚلہِ تٔمۍ تَمہِ وِزِ فرموو، موتوا قبل ان تموتوا، مرنَے برونٛٹھٕے مٔرِو۔ مرنَے برونٛٹھٕے مرُن کیٛاہ گوٚو اَتٮ۪ن؟ مرنَے برونٛٹھٕے خۄدکٔشی کروا؟ جزاک اللہ۔ اَمہِ برونٛہہ کہِ ملک الموت یی ژھٹھ ژھٹھ کڑنہِ، ژٕ تھاو برونٛٹھٕے ژھٹھ کڑ ٹوپی تُلِتھ، لوگمُت وَلہٕ وۄنۍ کیٛاہ کرِ مےٚ۔ توٚر فِکرِ؟ ییٚلہِ تٔمِس پانس عزرائیل برونٛہہ کُن آو، تٔمۍ کیٛاہ ووٚن؟ مسجد کوفہ کِس محرابس منٛز کیٛاہ ووٚنُن؟ ربِ کعبہ سُنٛد قسم، بہٕ گوٚوُس کامیاب۔ مےٚ ٲس کر تام یہِ ژھٹھ ژھٹھ مۄکلٲومٕژ۔ مےٚ اوس دُنیاہَس ترٛےٚ لَٹہِ طلاق۔ بہٕ اوسُس ہمیشہِ وَنان، علی اوس وَنٲنی محفلہِ تامَن منٛز پھیران پھیران، "آ دُنیا، غری غیری، نیر دِ بیٚیہِ کٲنٛسہِ دھوکہٕ۔ علی مرتضیٰ ہَس نہٕ کینٛہہ۔ مےٚ کَتھ دھوکہٕ دِکھ ژٕ؟ مےٚ چھُ مےٚ کٔژِ لَٹہِ طلاق دیُتمُت؟" مرنہٕ برونٛٹھٕے مرُن کیٛاہ گوٚو؟ اَمہِ برونٛہہ کہِ عزرائیل یی، اَکہِ اَکہِ ژٔٹی کنیکشن، دُنیہٕکۍ کنیکشن، اولادن ہُنٛد محبت، تَمیُک کنیکشن ژھٕنی کٹ کٔرِتھ۔ مالُک محبت، ییٚلہِ بچہٕ چھُنہ یٔڈ منٛز آسان، یٔڈ منٛز چھُ شِکمس منٛز یہِ بچہٕ، مثال، أمِس بچس ہٮ۪مو انٹرویو أتی شِکمس منٛز، ییٚتَس گوٚبرا، نٮ۪بر نیرکھا، دُنیا وٕچھکھا، یہِ کیٛاہ وَنہِ؟ نہ، مےٚ مہٕ کٔڑِو ییٚتہِ کینٛہہ، بہٕ چھُسو فِٹ ییٚتہِ، بہٕ نیرٕ نہٕ ییٚمہِ منٛز نٮ۪بر۔ أمِس چھُ باسان یی چھُ دُنیا۔ مےٚ دِژ ٲدۍ جُمعہس منٛز گگرن ہٕنٛز مثال۔ أمِس چھُ باسان یہِ غلاظت یُس أمۍ ؤجمٕژ چھِ أمۍ پانس، أمِس چھُ باسان یی چھُ سورُے۔ أمِس زن وَنو، "ییٚتہِ نیر نٮ۪بر"، دَپان، "نہ، مےٚ مہٕ کٔڑِو ییٚتہِ نٮ۪بر۔" وۄنۍ نٮ۪بر کوٚڑُکھ، پتہٕ دوٚپُس، "واپس اَژکھٕ؟" یہِ کیٛاہ وَنہِ؟ ہے نہ سا، تَتھ بَلایہِ منٛز کھوٚت، ییٚتے چھُ زبردست، ییٚتہِ چھُ رنگیٖن۔ ہاں، وۄنۍ ییٚتہِ چھِس وَنان، ییٚتہِ نیرکھٕ دُنیا منٛز تہِ اُکنُے، والنٹیرلی نیر، گژھ شہیٖد۔ ہے، بہٕ کَتہِ گژھٕ شہیٖد؟ والنٹیرلی نیرا بہٕ؟ پَتہٕ چھِ زبردستی نِوان، یہِ دَپان، ہے، مےٚ مہ نیٖتو اور۔ اَنان ڈاکٹر بُلٲوِتھ، آپریشن، بیٚیہِ کٮ۪ن وینٹِلیٹر، ہورٕ کران أڑۍ دُعا، یہِ گوٚژھ نہٕ اور گژھُن، یہِ گوٚژھ ییٚتھۍ یورٕ روزُن۔ چھا صحیح کَتھ؟ یہِ گوٚژھ ییٚتھۍ روزُن، یہِ گوٚژھ نہٕ اور ژَلُن کِہیٖنۍ۔ دُعا کران، جبری طور چھِ أمِس نِوان۔ یُس نہٕ مانان بِچور ییٚتہِ نیرُن، ہاں، یِم گٔے الگٕے، یِم یورے نیران، یِم گٔے الگٕے، یورے نیران۔ یہِ چھُنہٕ مانان نیرُن ییٚتہِ کِہیٖنۍ۔ پَتہٕ ییٚلہِ زبردستی نیوٗکھ، پَتہٕ ییٚلہِ تَتھ عالمَس ووت، دوٚپہَس، "وۄنۍ گژھکھٕ بیٚیہِ واپَس؟" دوٚپہَس، "ہے نا، بہٕ نہ گژھٕ نہٕ تور کینٛہہ۔ سۄ ٲس غلاظت سُہ دُنیا۔ مےٚ کَتہِ چھِ پَے؟ مےٚ ٲس پَے تیُتُے چھُ عالم۔" یِتھ پٲٹھۍ بَچہِ ماجہِ ہٕنٛدِس شِکمَس منٛز اوس، أمِس پَے یُتُے چھُ عالم۔ ییٚلہِ یور آو، أمِس کیٛاہ باسیو؟ ہے نہ نہ، اَمہِ پَتہٕ تہِ چلے آگے آسماں۔ وۄنۍ ییٚتہِ درٛاو، ییٚلہِ تَتہِ وٕچھُن پَتہٕ ٲخرتُک عالم، برزخ، دوٚپُن، ہے، دُنیا نہٕ کِہیٖنۍ اوس، سۄے شِکَس منٛز۔ ہے، بہٕ نہ گژھٕ نہٕ وۄنۍ واپَس تور۔ مگر ییٚلہِ یہِ بَچہِ دُنیاہَس یِوان چھُ، أمِس چھُ آسان پَتہٕ ییٚتہِ نان چھَس نا آسان، ایمبلائکل کارڈ، سۄ کیٛازِ أمِس آسان اَتہِ نَسَن؟ سۄ چھِ آسان اَوٕ مۄکھَن، شِکمَس منٛز چھِ لَگان ضوٚرَتھ أمِس۔ تَپٲری آسان فُڈ سپلاے شاید، پَتہٕ تی چھُ آسان۔ پَتہٕ ییٚلہِ یَتھ دُنیاہَس آو، پَتہٕ چھِ وَنان ڈاکٹر، وۄنۍ چھِنہٕ أمِس ضوٚرَتھ ییٚتہِ۔ پَتہٕ چھِ ژھٕنان أمِس شِکمٕکہِ عالمُک کنیکشن ڈسکنیکٹ کٔرِتھ۔ وۄنۍ چھِنہٕ أمِس ضوٚرَتھ۔ ییٚمہِ عالمُک کنیکشن ژھُنہَس ژٔٹِتھ۔ وۄنۍ چھُ أمِس یَتھ عالمَس منٛز روزُن۔ ییٚتہِ تہِ چھِ یہِ واریاہ نانہٕ بَڑاوان۔ دُنیاہَس منٛز تہِ چھِ تَتہِ مےٚ واریاہ نانہٕ۔ ہُتہِ ٲس شِکمَس منٛز اَکٕے نان۔ دُنیاہَس منٛز چھِ واریاہ نان۔ عزت، یہِ چھُنہٕ اَکھ نان اَکھ۔ یہِ چھُ اَکھ ایمبلائکل کارڈ۔ شہرت، دولت، سوشل سٹیٹس، فیملی ٹرمز، ہُہ یہِ، یِم چھِ مےٚ واریاہ نانہٕ بڑایمَژ ییٚتہِ۔ پتہٕ ییٚلہِ ہُہ بیٛاکھ ڈاکٹر یی حضرت عزرائیل، سُہ ژَٹہِ مےٚ اَکہِ اَکہِ یِم نانہٕ ییٚتہِ۔ اَکہِ اَکہِ۔ ییٖژ یِم دَرِ آسَن نا، تیوٗت گژھِ أمِس مُشکِل ژھٮ۪ننَس منٛز۔ دَپان، زُو چھُ سُہ سیوٚد نیران۔ ہے، مےٚ چھِ نانہٕ واریاہ زیادٕ زیادٕ تھٲومَژ ییٚتہِ۔ أمِس کَتہِ نیرِ زُو سیوٚد؟ تِم گٔے الگٕے، یِم یورے نیران مٲدانس منٛز، دپان، مےٚ چھُ برونٛٹھٕے نانہٕ تھایمژ ژٔٹِتھ، وَلہ ملک الموتہ یِیِو نیوٗ مےٚ۔ تٔمِس چھِ تَوَے شہیٖد وَنان۔ شہیٖدس چھُ درجہٕ واریاہ تھوٚد۔ اَسہِ ہی نفرن چھِ نِوان زبردستی کھکھرِ۔ یِم چھِ والنٹیرلی یورے نیران۔ اَسہِ چھِ زبردستی نان، دُنیہٕچ نان یِوان ژَٹنہٕ۔ یِمو چھِ آسان برونٛٹھٕے دُنیہٕچ نان تھایمژ۔ تَوَے چھُ مولانا روم چھا لیکھان یہِ کِنہٕ عطار نیشاپوری چھُ لیکھان کہِ یہِ ہسا اوس اکھ عربُک اکھ تٲجر اکھ، بزنس مین اکھ۔ یہِ چھِ فارسی پٲٹھۍ نظم اکھ۔ اتھ نظمہِ چھُ ناو طوطی ہندی۔ تُہۍ کٔرۍزیو گوٗگل پٮ۪ٹھ سٔرٕچ، شٲعرن خطاب۔ گوٗگل پٮ۪ٹھ کٔرِو، بیٚیہِ تہِ ما آسہِ کانٛہہ شٲعری تٔمِس تہِ۔ گوٗگل پٮ۪ٹھ کٔرۍزیو سٔرٕچ، طوطی ہندی۔ یہِ چھِ فارسی پٲٹھۍ نظم۔ ہندوستانُک طوطہٕ۔ ہندوستانُک طوطہٕ۔ ہاں؟ مُمکِن چھُ تہِ تہِ آسہِ۔ گۄڈٕ بوٗزِو تُہۍ میون، پَتہٕ وٕچھِو تُہۍ، یہِ چھا تی، یہِ بہٕ وَنان چھُس کِنہٕ نہ۔ تہِ تہِ چھُ، دِیِو گۄڈٕ ترٛیش اَکھ۔ عبادت کٔرِو ییٖتِس کالَس۔ اَکھ عربُک تٲجِر، یہِ چھُ گژھان ہندوستان۔ أمِس چھُ لگان ہندوستان پرٛانہِ زمانہٕ 5-6 رٮ۪تھ ؤری کُنہِ ساتہٕ اور تجارتس، پتہٕ چھُ واتان بیٚیہِ واپس عرب۔ ییٚلہِ اَکہِ دۄہ أمِس ہندوستان گژھُن چھُ، أمِس ووٚن خانٛدارنہِ، دوٚپنَس، "ہے، ژٕ گوٚکھ ہندوستان، تورٕ أنۍ زٮ۪م کپُر۔ تَتہِ چھُ کپُر اَصٕل۔ پتہٕ ژٕ بہٕ اَنہٕ۔ ٹاٹھے، ژےٚ ما چھُے اَنُن کینٛہہ؟ میٛانہِ خٲطرٕ أنۍ زِ یہِ چیٖز۔ گوٚبرو، تۄہہِ ما چھُو اَنُن کینٛہہ ہندوستان پٮ۪ٹھ؟ اَسہِ أنۍ زِ یِتھ پٲٹھۍ۔" مثال، أمۍ اوس گرِ ٹھیٚپِس منٛز طوطہٕ روٚچھمُت۔ أمۍ اوس گرِ ٹھیٚپِس منٛز کیٛاہ روٚچھمُت؟ طوطہٕ۔ أمۍ ووٚن طوطس تہِ، گِنٛدان گِنٛدان، "ژےٚ ما گژھی کینٛہہ؟ ژےٚ ما گژھی کینٛہہ؟" طوطہٕ ووٚتھُس، دوٚپُس، "آ، میٛٲنۍ اَکھ کٲم چھِ کٔرۍ زِ ہندوستان۔" یہِ بوٗزِو تُہۍ وارٕ۔ "میٛٲنۍ اَکھ کٲم کٔرۍ زِ ہندوستان۔" دوٚپُس، "کیٛاہ؟" دوٚپُس، "ییٚلہِ تور واتَکھ، کٲم پَنٕنۍ مۄکلاوَکھ، تَتہِ وٕچھہَکھ کُنہِ کُلِس پٮ۪ٹھ آزاد طوطہٕ، یِمَن لَنجَن پٮ۪ٹھ بِہِتھ۔ تِمَن ؤنۍ زِ مےٚ چھُ گَرِ طوطہ اَکھ روٚچھمُت، سُہ چھُ پَنجرَس منٛز۔ تٔمۍ ؤنۍنو سلام، بیٚیہِ دوٚپُن مےٚ خٲطرٕ دیُن پیغام۔" چلو ٹھیٖک چھُ۔ مردِ تٲجِر ووت، گوٚو ہندوستان، کٔرٕن سارے کامہِ، أمِس پیٚیَس طوطہٕ سٕنٛز کٲم یاد۔ ہے، طوطٕنۍ کٲم گٔے مٔشتٕے، مےٚ چھُ گَرِ طوطہٕ روٚچھمُت۔ یہِ ووٚتھ، اَتہِ چھُ یہِ ژھانٛڈان ژھانٛڈان، اَتہِ وٕچھُن ہندوستانَس منٛز أکِس جایہِ کُلۍ لَنجہِ پٮ۪ٹھ طوطہٕ 5-10 بِہِتھ۔ اگر ہیٚرِ مجلس بنٛد گژھِ، بہٕ دِمہٕ بیٚیہِ مجلس ادامہٕ۔ اکھ نفر کھسہِ لۄتے ہیوٚر، لۄتے لۄتے، یہِ گژھِ نہٕ فِکرِ ترُن کُس کھوٚت۔ سُہ کرناوِ ہیٚرِم مجلس بنٛد تیٖتِس کالس، ییٖتِس کالس نہٕ أسۍ بۄنہٕ مجلس ختم۔ ٹھیٖک چھُ۔ پانے وۄتھِ، پانے کھسہِ، والنٹیرلی۔ أمۍ وٕچھ لنجہِ پٮ۪ٹھ واریاہ آزاد طوطہٕ بِہِتھ۔ أمِس پیوٚو یاد گَریُک طوطہٕ یُس ٹھِپِس منٛز بنٛد چھُ کوٚرمُت۔ أمۍ ووٚن یِمن آزاد طوطن، یِم لنجہِ پٮ۪ٹھ بِہِتھ ٲسۍ، دوٚپنکھ، "طوطو، مےٚ حظ چھُ گرِ اکھ طوطہٕ اکھ ٹھِپِس منٛز بنٛد۔ تٔمۍ ؤنۍنو سلام، بیٚیہِ دوٚپنو میانہِ خٲطرٕ وَنُن پیغام۔" یِم لنجہِ پٮ۪ٹھٕکۍ طوطہٕ، یِم آزاد طوطہٕ، ییٚلہِ یِمو یہِ بوٗز، یِمن آو سارنٕے چکر، بس پیٚیہِ موٗدۍ۔ موٗدۍ، یِم پیٚیہِ پتھر۔ دوٚپُن، "ہاے ہے، یِمن کیٛاہ گوٚو؟ یِمن کیٛاہ گوٚو؟ یِم ٲسۍ ٹھیٖک، یِمن کیٛاہ گوٚو؟" ووٚتھ تہٕ آو گرٕ۔ مٲلۍ ووٚنُس، "میون چیٖز؟" دوٚپنَس، "یہِ گٔے ژےٚ پَنُن چیٖز۔" ہُمۍ ووٚنُس، "یہِ چیٖز؟" طوطن ووٚننَس پٔنٛجرٕ منٛز، "میٛٲنۍ کٲم کَریٛا ژٕ؟" دوٚپُن، "ہتا کَریم، مگر بدقٕسمتی، مےٚ وٕچھ تِم آزاد پنچھی، تِم آزاد طوطہٕ، تِم ٲسۍ کُلۍ لنجن پٮ۪ٹھ، کُلۍ ٹیہرٮ۪ن پٮ۪ٹھ آرام کران۔ مےٚ ووٚن، گرِ چھُ مو طوطہٕ اکھ پنجرس منٛز روٚچھمُت، تٔمۍ ؤنۍنو سلام، بیٚیہِ دوٚپنو میانہِ خٲطرٕ وَنُن پیغام۔" أمۍ طوطن ووٚنُکھ، "تِمو کیٛاہ پیغام ووٚننُے؟" دوٚپنَس، "ہتا تِمو نہ ووٚن نہٕ پیغامٕے، تِمو نہ ووٚنُے نہٕ کینٛہہ، تِمن آو چکر تہٕ تِم موٗدۍ تٔتی۔" ییٚمۍ طوطن یُس ٹھِپِس منٛز بنٛد چھُ، أمِس تہِ آو چکر، یہِ تہِ پیوٚو أتی۔ یہِ چھُ سِر، یہِ چھُ راز۔ یہِ تہِ پیوٚو أتی۔ دوٚپُن، "ہتا یار، اکھ مٲرۍ مےٚ ہُم ہُتہِ۔ تِمو تہِ ووٚن نہٕ پیغام کِہیٖنۍ، ییٚمۍ تہِ بوٗز نہٕ پیغام۔ أمِس ما پَے تِمو ہا ووٚن تہٕ ییٚمۍ ہا، أمِس ما پَے تہِ تِمو ہا ووٚن تہٕ ییٚمۍ ہا بوٗز۔" تُلُن یہِ مومُت طوطہٕ کٲشِر پٲٹھۍ، کوٚڑُن أمۍ ٹھِپہِ منٛز نٮ۪بر، ہاے ہے، بٔلۍ وَنیٛامَے۔ یُتھُے نٮ۪بر کوٚڑُن، پھٕر کٔرِتھ ووٚتھ طوطہٕ۔ دوٚپنَس، "بیکلہٕ، تِمو ووٚن تہِ پیغام، مےٚ بوٗز تہِ پیغام۔ تِمو کیٛاہ پیغام ووٚن تہٕ مےٚ کُس پیغام بوٗز؟ تِمو ووٚن پیغام کہِ اگر آزاد چھُے گژھُن، مرنہٕ برونٛٹھٕے لاگ مرُن۔ مرنہٕ برونٛٹھٕے مر، تیٚلہِ گژھکھ آزاد۔ أسۍ تہِ چھِ ٹھِپِس منٛز بنٛد۔ دُنیاہُک ٹھِپ، ٹھیوٚپ، ٹھیوٚپ کیٛاہ گوٚو؟ ٹھیوٚپ چھُنا تۄہہِ پَے؟ مےٚ دوٚپ، ساوُتھَس منٛز چھِ الگ لینٛگویج اَمہِ خٲطرٕ، کینٛہہ الفاظ چھِ الگ اَسہِ سینٹرل کشمیٖر کٮ۪ن تہٕ ساوُتھ کشمیٖر کٮ۪ن۔ دُنیاہُک ٹھیوٚپ، مال و متاہُک ٹھیوٚپ، عزتُک ٹھیوٚپ، أسۍ چھِ ٹھِپٮ۪ن منٛز بنٛد۔ ژےٚ کیٛاہ چھُے حُکُم؟ مرنہٕ برونٛٹھٕے مر۔ اَمہِ برونٛہہ کہِ جبرائیل یی، عزرائیل یی، ژےٚ گژھی پنُن پان آسُن برونٛٹھٕے یِمو ٹھِپیو منٛز آزاد کوٚرمُت۔ یِہوٚے فرق چھِ عام مرنس تہٕ شہیٖدس۔ شہیٖد چھُ آسان ییٚتی آزاد گوٚمُت۔ فرماوان سرکار حضرت امام زین مےٚ روٗدۍ 8 مِنٹ ٹایمس، 8 مِنٹ روٗدۍ مےٚ۔ فرماوان سید الساجدین علیہ الصلوۃ والسلام، آسمانی امامتُک ژوٗرِم آفتاب، رسول کائنات سُنٛد ژوٗرِم جانشین، ژوٗرِم امام۔ فرماوان، "القتل لنا سعادة"، قتل گژھُن چھُ اَسہِ سعادت، "وكرامتنا الشهادة"، تہٕ شہادت سٕنٛز کرامت، شہادت سٕنٛز کرامت۔ شہیٖد کیٛاہ گوٚو وۄنۍ؟ یہِ چھُ آسان یِمو ٹھِپیو تَل آزاد گوٚمُت۔ پتہٕ چھُ یورے گژھان موتس۔ یِتھ پٲٹھۍ امیر المومنین دپان چھُ، "ژٕ آیہِ ہما آز ییٚتہِ مسجد کوفس منٛز، بہٕ گٔیوس ژےٚ کوٚت کوٚت ژھانٛڈنہِ، بدر گٔیوس، تتہِ آیکھ نہٕ، جنگِ حنین گٔیوس، تتہِ آیکھ نہٕ، بہٕ کوٚت کوٚت نہٕ گٔیوس، تتہِ آیکھ نہٕ کینٛہہ، وۄنۍ آیکھ ییٚتہِ۔" شہیٖدس پتہٕ شہیٖد سٕنٛدۍ وٲرِث۔ أسۍ چھِ سٲری وٲرِث ییٚمِس شہیٖد سٕنٛدۍ، ییٚمِس دۄکھس بِہِتھ چھِ۔ أسۍ چھِ أمۍ سٕنٛدۍ وٲرِث۔ اَسہِ چھُ أمۍ سُنٛد مِشن پکناوُن۔ مےٚ کوٚر أتھۍ تہِ عرض، أمۍ سٕنٛدۍ خوٗنن دِتۍ کینٛہہ نٔے انعام تہِ أمۍ سٕنٛدۍ خوٗنن اُمتس۔ کیٛاہ کیٛاہ؟ شیعس توٚر فِکرِ، سُنی چھُنہٕ میون دُشمن کینٛہہ۔ سُنیَس توٚر فِکرِ، شیعہ چھُنہٕ میون دُشمن۔ اَسہِ چھُ دۄنوٕنی قومن دُشمن اکھ۔ یہوٗد، نصارا، یہوٗدن ہٕنٛدۍ آلۂ کار سعود۔ یِم چھِ سٲنۍ قومن دُشمن، اہلِ سنتن ہُنٛد دُشمن تہِ، اہلِ تشیع ہُنٛد دُشمن تہِ۔ یہِ دیُت امام خامنہ سٕنٛدۍ خوٗنن ہٲوِتھ۔ بیٚیہِ دیُتُن واریاہ واریاہ، ٲدۍ ووٚن مےٚ ژور پانٛژھ چیٖز۔ أمۍ سٕنٛدۍ خوٗنن کیٛاہ دیُت کٔرِتھ؟ أمۍ سٕنٛدۍ خوٗنن دیُت وقتُک نمروٗد تہٕ فرعون سُنٛد ذلیل کٔرِتھ عُمرِ پٮ۪ٹھ۔ وقتہٕ کِس فرعون سُنٛد دبدبہٕ، تٔمۍ سُنٛد سُہ بیٖم ژھُنُن تباہ تہٕ برباد کٔرِتھ۔ أمۍ سٕنٛدۍ خوٗنن کیٛاہ کوٚر؟ أمۍ سٕنٛدۍ خوٗنن تھٲوِتھ، أمۍ سٕنٛدۍ خوٗنن تھٲوِتھ کہِ ییٚلہِ مٲدانس منٛز شیعہ علی نیران چھُ، تیٚلہِ چھُنہٕ سُہ کِہیٖنۍ وٕچھان پتھ برٛونٛہہ۔ کیٛازِ؟ موت، ژٕ کھوژناوہَن یہِ موتہٕ سۭتۍ۔ أمۍ چھُ موت پتھ کُن وٕچھمُت، گرِ گرِ چوٚمُت، کربلاہَس ودان لۄکچار پٮ۪ٹھ وٕنیُک تام۔ یہِ کیٛاہ مانی ژےٚ؟ سون بچہٕ بچہٕ چھُ دۄد چٮ۪وان، کربلا بوزان بوزٲنی۔ أسۍ چھِ ؤریَس شہادتٕے یٲژ بوزان۔ أسۍ کیٛاہ چھِ کران بیٚیہِ؟ اَسہِ چھِ کٲمٕے یِہوٚے۔ أسۍ چھِ زامٕتۍ اَمے خٲطرٕ، أسۍ چھِ آمٕتۍ پتہٕ دُنیا اَمے خٲطرٕ۔ اَسہِ چھَنہٕ بیٚیہِ کانٛہہ کٲم۔ یُس پیغام حضرت زینب سلام اللہ علیہا ابن زیادس برونٛہہ کنہِ چھِنہ دِوان، سُہ چھُ پیغام چھُ بوزُن لایق۔ بہٕ کرٕ خۄطبہٕ اکھ بیان ییٚتٮ۪ن حضرت زینب سُنٛد تہٕ مجلس کرٕ بہٕ تمام، کیٛازِ بہٕ چھُس تھوٚکمُت واریاہ زیادٕ۔ اَمہِ پتہٕ چھِ ذاکرِ محترم یِم کرن مرثیہ پیش۔ ییٚمہِ وِزِ عبید اللہ ابن زیاد اللهم صل على محمد وآل محمد۔ شہید رہبر معظم جناب سید علی خامنہ ای صٲب نِس روحس پٮ۪ٹھ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ اگر مےٚ اوٚتام یہِ سوال میلہِ ہا نا، ییٚمہِ وِزِ بہٕ یِہوٚے ٹاپِک پرٲنی اوسُس، بہٕ دِمہٕ ہا اِلابریٹڈ جواب اَتھ۔ وۄنۍ چھُ مےٚ پَرُن جناب زینب ہُنٛد خۄطبہٕ، مگر وۄنۍ دِمہٕ بہٕ اَتھ سرسری طور جواب۔ یِم نفسٲنی غلطی یہِ چھُنہ اِنسان کران، نفسہٕ رٔنٛگۍ یِم گۄناہ کران چھُ، یہِ چھا اِنسٲنی خواہش کِنہٕ شیطٲنی؟ پرٛٮ۪تھ کانٛہہ خواہش یۄس باؤنڈری اَپور گژھِ، سۄ چھِ شیطٲنی بنان۔ سِمپل۔ پرٛٮ۪تھ کانٛہہ خواہش یُس نہٕ وِدِن the boundary روزِ، سۄ چھےٚ اِنسٲنی یا رحمٲنی۔ باؤنڈری کٔرٕن عبوٗر، باؤنڈری کٔرٕن پار، بذاتِ خۄد چھَنہٕ سۄ، یُس اَتھ شہوت چھےٚ۔ شہوت چھےٚ۔ یہِ چھَنہٕ بذاتِ خۄد گۄناہ، حرام ما چھےٚ یہِ؟ ییٚلہِ نہٕ شہوت تہِ آسہِ، تیٚلہِ نہٕ بَڑی نہٕ دُنیا، پَکی نہٕ برونٛہہ کُن۔ یہِ کَر چھِ حرام؟ ییٚلہِ باؤنڈری یِم کرٛاس۔ یِتھَے پٲٹھۍ کٔرِو یہِ اصوٗل پرٛٮ۪تھ کُنہِ پٮ۪ٹھ لاگوٗ۔ چھا ٹھیٖک؟ ڈاکٹر سِگمنڈ فرایڈٕنۍ پٲٹھۍ نہٕ کینٛہہ۔ اِنسان چھُ آمتُے اَمے خٲطرٕ دُنیاہَس منٛز، آمُت to fulfill all his desires, wishes, lust۔ نہ، یہِ چھُنہٕ اَمہِ خٲطرٕ کینٛہہ۔ اَسہِ چھُ حد بندی اَکھ۔ اچھا، حضرت زینب صلوات اللہ سلام اللہ علیہا عبید اللہ ابن زیادس برونٛہہ کَنہِ۔ ابن زیاد چھُس پامہٕ دِوان۔ حضرت زینب چھِ زنجیرن منٛز، زولانن منٛز رز کٔرِتھ۔ ابن زیاد تختس پٮ۪ٹھ۔ حضرت زینب ؤژھٕس، ابن زیادہ، مۄکلایہِ تھا پامہٕ ؤنِتھ؟ مۄکلایہِ تھٕ؟ وۄنۍ دِ مےٚ اجازت۔ بہٕ مٕژراو پنُن دہان، بہٕ وَنے بہٕ کۄس چھَس۔ ابن زیادس ووٚن کٔمۍ تام، ابن زیاد، ہے مہٕ دِس وننہٕ، ژےٚ چھے نہٕ پَے یہِ چھِ امام مبین سٕنٛز کوٗر۔ ابن زیادن ووٚنُکھ، نہ، یہِ کیٛاہ وَنہِ؟ ییٚمِس بٲے آسن مارنہٕ آمٕتۍ، سۄ کیٛاہ وَنہِ؟ دَپان، زبان مٕژرٲو حضرت زینب سلام اللہ علیہا۔ أڑۍ دَپان، یہِ چھُ کوفہٕ بازرَس منٛز پوٚرمُت یہِ خطبہٕ۔ أڑۍ وَنان، نہ، یہِ چھُ عبید اللہ ابن زیاد نِس دربارَس منٛز۔ ابن زیاد ووٚن، بہٕ وَنَے پَنُن انٹروڈکشن، بہٕ کۄس چھَس۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ عدد الرمل والحصى وزنة العرش إلى الثرى۔ إني أعلم وزن الماء الدجلة۔ يا أهل الكوفة، يا أهل المكر والغدر، يا أهل الحيلة والحرص، ابتلى الله بكم وابتلاكم بنا۔ نحن إبط علمه، نحن إبط فهمه، نحن إبط حكمته، نحن تراجمة وحي الله، نحن حجة عن بلاده في عباده۔ يا أهل الكوفة، يا أهل المكر والغدر، يا أهل الحيلة والحرص، أتتخذون عيدا بقتل ابن بنت مصطفى صلى الله عليه وآله وسلم؟ هكذا يفرح الأولاد البغاة إلى قتل الهداة. إني ذكرت حديث جدي رسول الله صلى الله عليه وآله وسلم. قال رسول الله: بغض علي علامة مكتوبة على جبهات أولاد الزنا. يا أهل الكوفة، يا أهل المكر والغدر، يا أهل الحيلة والحرص، أتعلمون أي دم سفكت بشط الفرات؟ أزكى من الماء الكوثر والماء الحياة۔ بہٕ کرٕ ترجمہٕ تہٕ بیٚیہِ واتہِ مُصیبت۔ حضرت زینب چھےٚ ابن زیادس برونٛہہ کنہِ، دپان، ابن زیاد، ژےٚ پتہ بہٕ کۄس چھَس؟ ژےٚ ما گٔیے راے؟ ژےٚ کَرٮ۪تھ مےٚ ہتہٕ کَرِ تہٕ زنجیٖر، بس یُتُے چھُ دُنیا۔ الحمد للہ عدد الرمل والحصى۔ تیٖتۍ حمد خۄدایس کُن، ییٖتیٛاہ زٔمیٖنس منٛز، یتھ دُنیاہس منٛز کنہِ پھٔلۍ تہٕ سیٚکہِ پھٔلۍ چھِ۔ علی مرتضیٰ سٕنٛز کوٗر چھےٚ نا، أمِس چھِ پَے دُنیاہس منٛز کنہِ پھٔلۍ کۭتیٛاہ چھِ، سیٚکہِ پھٔلۍ۔ ابن زیاد، وزنة العرش إلى الثرى۔ تیٖتیٛاہ حمد خۄدایس کُن، ییٖژاہ عرشہِ پٮ۪ٹھ فرشس تام چھےٚ وتھ زیٖٹھ۔ ابن زیاد، ژےٚ پتہ بہٕ کۄس چھَس؟ إني أعلم وزن الماء الدجلة۔ مےٚ چھےٚ پَے دٔریاے دجلہٕ کِس آبس کوٗتاہ چھُ وزن، زینب چھےٚ زانان۔ یہِ پتہٕ پھیٖر جناب زینب یِمن کوٗفین کُن، یِم تماشہٕ چھِ وٕچھان۔ یا کوٗفیو، مکارو، غدارو، يا أهل الكوفة، يا أهل المكر والغدر، يا أهل الحيلة والحرص، یا مکارو، غدارو، حیلہٕ گرو۔ ابتلى الله بكم وابتلاكم بنا۔ خۄدایَن آزمٲیِو تُہۍ سانہِ دٔسۍ، أسۍ آزمٲیِن تُہنٛدِ دٔسۍ۔ تۄہہِ پتہ أسۍ کم چھِ؟ نحن إبط علمه، أسۍ چھِ علمٕکۍ خزانہٕ۔ نحن إبط حكمته، أسۍ چھِ حکمتٕکۍ خزانہٕ۔ نحن تراجمة وحي الله، أسۍ چھِ خۄداے سٕنٛدِ وحیِکۍ ترجمان۔ نحن حجة في بلاده عن عباده، أسۍ چھِ خۄداے سٕنٛدِ شہرن منٛز تِہنٛدٮ۪ن لُکن ہٕنٛدۍ حجت، تِہنٛدٮ۪ن لُکن پٮ۪ٹھ حجت۔ أهل الكوفة، اے کوٗفہٕ کیو مکارو غدارو، أتتخذون عيدا بقتل ابن بنت مصطفى؟ عیٖد چھُوا مناوان؟ رسول خۄدا سٕنٛدِ کورِ نیٚچوٗ کوٚروُن شہیٖد، عیٖد چھُوا مناوان؟ جناب زینب تمہِ زمانہٕ کٮ۪ن لُکن ونان، تُہۍ چھِوا امام حسینس مرنس پٮ۪ٹھ عیٖد مناوان؟ دپان، یہِ چھُ بوٚڑ دۄہ۔ یہِ پیغام چھُ تمہِ زمانہٕ کٮ۪ن لُکن تہِ، أزکہِ زمانہٕ لُکن دپان، عاشورہ چھُ بوٚڑ دۄہ۔ حضرت زینب چھِ ونان، أتتخذون عيدا بقتل ابن بنت مصطفى؟ عیٖد چھِوٕ مناوان، دپان، یہِ چھُ بوٚڑ دۄہ، امہِ دۄہ روٗزِو روزٕ دار۔ أتتخذون عيدا؟ بقتل ابن بنت مصطفیٰ، رسول خدا سٕنٛز کورِ نیٚچوٗ مور، وۄنۍ تَوَے چھا عیٖد؟ هكذا يفرح الأولاد البغاة إلى قتل الحداة۔ مےٚ چھِ پَے اولادِ بغاتٕے، نالایق اولاد ہٮ۪کن خوشی مٲنِتھ امام حسینس مرنس پٮ۪ٹھ۔ ابن زیاد، وَلہٕ بہٕ پَرے پننِس بٔڈۍ بابُن حدیث۔ میٲنۍ بٔڈۍ بابن رسول کائناتن فرمو، حب علی، بغض علی، علامة مكتوبة على جبهات أولاد الزنا۔ اولاد الزنا یِم آسن، یِم ڈٮ۪کن پٮ۪ٹھ چھِ آسان بغض علی لیکھِتھ، ٹِک دِتھ۔ پتہٕ پھِر جناب زینب یِمن کوٗفہٕ کٮ۪ن لُکن کُن، أتعلمون أي دم سفكت بشط الفرات؟ کوٗفیو، پاے چھوا فرات کِس بٔٹھِس پٮ۪ٹھ کٔمۍ سُنٛد خوٗن ہورُن؟ سُہ اوس نہٕ معموٗلی خوٗن کینٛہہ۔ أزكاه من الماء الكوثر والماء الحياة۔ سُہ خوٗن اوس آبِ حیات کھۄتہٕ پاک، آبِ کوثر کھۄتہٕ پاک۔ ییٚلہِ حضرت زینب یہِ خطبہٕ دِوان چھےٚ نا، اکھ بُڈا اکھ چھُ کوفُک، بُڈا اکھ، أمۍ سُنٛد أچھن گاش کینٛہہ۔ یہِ ووٚتھ أکِس جوانس، جوانا، یہِ کُس ہیوٗ خطبہٕ دِوان کوفہٕ بازرس منٛز؟ یہِ چھا حضرت علی مرتضیٰ قبرِ نٮ۪بر درٛامُت؟ أمۍ جوانن ووٚنُس، نا پیٖرِ بارس شخصا، یہِ نا چھُنہٕ حضرت علی، یہِ حظ چھِ حضرت علی سٕنٛز کوٗر زینب کوفہٕ بازر آمٕژ۔ أمۍ بُڈن ووٚن، دوٚپُن، خۄدایا، مےٚ ما أچھن گاش؟ کاش مےٚ أچھن گاش آسہِ ہے، بہٕ وٕچھن علی مرتضیٰ سٕنٛز کوٗر کِتھ پٲٹھۍ چھِ خطبہٕ دِوان۔ أمۍ جوانن ووٚنُس، اے پیٖرِ مرد شخص، ژٕ کر شُکُر خۄدایس کُن، ژےٚ چھی نہٕ أچھن گاش۔ اگر أچھن گاش آسہِ ہے، پننیو أچھو وٕچھہکھ، زینب کبریٰ چھےٚ بے سر ژادر۔ أمِس چھُ امام حسین، دوٚپنس، حسین چھُس نا سۭتۍ؟ دوٚپنس، نہ، سرِ حسین چھُس نیزس پٮ۪ٹھ، سرِ عباس نیزس پٮ۪ٹھ۔ حضرت زینب چھےٚ وۄڈنٔنی استادٕ۔ مگر یہِ چھُنا افسوٗس، چھُنا ودو نا اتھ پٮ۪ٹھ، ماتم چھُنا اتھ پٮ۪ٹھ، ابن زیاد ہیوٗ ملعون تختس پٮ۪ٹھ، رسول خداے سٕنٛز کوٗر زینب کبریٰ بۄنہٕ کنہِ استادٕ۔ اسہِ چھا دُنیا ونان، ہے، تُہۍ کیازِ ودان؟ ہے، أسۍ حظ چھِ أتھۍ پٮ۪ٹھ ودان۔ رسول خداے سُنٛد گرٕ کوٚر وۄنۍ پامال۔ یزید تختس پٮ۪ٹھ، جناب زینب بۄنہٕ کنہِ منٛدچھان، زنجیرٕ ؤلِتھ، زولانہٕ ؤلِتھ، بیٚیہِ اکھ بیمارا اکھ، یُس ؤسۍ ؤسۍ پٮ۪وان، گاہے ؤسۍ پٮ۪وان، زنجیرن ہُنٛد بار۔ عزادارانِ حسین، ماتم، سراپا ماتم۔ امام حسینُن سر تشتہِ پٮ۪ٹھ، یزید لعین تختس پٮ۪ٹھ، جناب زینب زنجیرن منٛز گرفتار، بیمارِ کربلا ہٮ۪وان ڈوکھ دیُن دیوارس۔ یہِ عجیب منظر وٕچھِتھ آسمان کون چھُنہٕ واویلا کران، آسمان کون چھُنہٕ چھلہِ چھلہِ پتھر پٮ۪وان؟ ألا لعنة الله على القوم الظالمين۔ وسيعلم الذين ظلموا۔ ارگواے سۄے جناب زینب پھِر۔